پھُٹروو، وۄنۍ تَمیُک مطلب کیٛاہ گوٚو؟ اَسہِ چھا ڈِپریشنُک شِکار گژھُن؟ حرفِ زبانہِ پٮ۪ٹھ آیہِ آرٹِکلس پھُٹروو، وۄنۍ چھِ اَسہِ پَنٕنۍ شُرۍ تیٚلہِ تھاوٕنۍ اَن پَڑھ۔ زَن چھُ باسان اَسہِ آرٹِکل پھُٹروو، بَس ییٚتہِ مۄکلیو سٲلِم۔ أسۍ چھِ وَنان آرٹِکل پھُٹرٲو، مگر اَسہِ کۭتیٛاہ آرٹِکل پھُٹرٲے خۄداے تعالیٰ سٕنٛدۍ، یِم قرآنَس منٛز تِم بیان ٲسۍ کٔرمٕتۍ؟ تِمَن آرٹِکلَن پٮ۪ٹھ چھِنہٕ اَسہِ نظر کِہیٖنۍ۔ پَنُن مقصدِ زِندگی، پَتہٕ چھُ سون جوان، یہِ چھُ سِگریٹ چٮ۪وان، چرس چٮ۪وان، شراب چٮ۪وان۔ أمِس وَنان، کیوں چھُ چٮ۪وان؟ پریشٲنی چھَنہ؟ سِگریٹ نشہٕ چھُ علاوَے اَکھ پریشٲنی۔ اَمہِ سۭتۍ چھَنہٕ پریشٲنی ژَلان۔ سِگریٹ ہیٚکہِ ژےٚ 2 مِنٹَن اَکھ سہارٕ دِتھ، اَمہِ پَتہٕ چھےٚ بیٚیہِ یِہوٚے پریشٲنی۔ بلکہِ اَمہِ کھۄتہٕ چھِ بیٛاکھ پریشٲنی، پَتہٕ چھُ یہِ چرس، یہِ سِگریٹ، یہِ ڈرٛگٕس، اَمیُک اِنتظام تہِ کَرُن۔ وۄنۍ چھُ غالب وَنان اَصٕل کَتھ، دَپان غالب، اُمید اِنسان سے لگا کر۔ دَپان غالب، ژٕ چھُکھ اُمید تھاوان کٔمِس؟ اِنسانَس پٮ۪ٹھ۔ شکایت خدا سے کرتے ہو۔ غالب، تم بھی کمال کرتے ہو۔ دَپان غالب، ژٕ چھُکھ کمالے کران، اُمید چھُکھ تھاوان کٕمَن پٮ۪ٹھ؟ اِنسانَن پٮ۪ٹھ، شکایت چھُکھ کران خۄدایَس پَتہٕ، ژٕ چھُکھ کمالٕے کران۔ اگر ژٕ یژھان چھُکھ ژےٚ گژھِ نہٕ دُشمن آسُن کِہیٖنۍ، ژےٚ گژھِ نہٕ مُصیٖبت آسٕنۍ کِہیٖنۍ، ژےٚ گژھِ نہٕ پریشٲنی آسٕنۍ کِہیٖنۍ، تیٚلہِ چھَنہٕ یہِ سۄ زٔمیٖن، سۄ زٔمیٖن چھےٚ جنت۔ اور جنت گژھنہٕ خٲطرٕ چھُ ژےٚ ضروٗری ییٚمہِ دُنیاہَس منٛز گُزرُن۔ Everybody wants to paradise, but nobody wants to die. ہر کانٛہہ چھُ یژھان جنتس منٛز، مگر مرُن یژھان نہٕ۔ مگر امہِ خٲطرٕ چھُ مرُن ضروٗری۔ قرآن چھُ اَسہِ وَنان، قرآن چھُ اَسہِ یہِ عرض کران کہِ تُہۍ اکھ سایکالجی دِوان کہِ یۄس یہِ پریشٲنی، یہِ نسا چھَنہٕ روزن واجیٚنۍ کینٛہہ۔ قرآن چھُ اکھ اصوٗل اَسہِ دِوان، فَإِنَّ مَعَ الْعُسْرِ يُسْرًا، إِنَّ مَعَ الْعُسْرِ يُسْرًا۔ بلکہِ اللہ تعالیٰ ہن یُس یہِ کائنات بنٲومٕژ چھِ، یُس یہِ دُنیا چھُ اللہ تعالیٰ ہن بنوومُت، یہِ دُنیا تہِ چھُ نظام تہِ اَسہِ ہیٚچھناوان۔ سُہ چھُ ہیٚچھناوان، یہِ آفتاب ییٚلہِ کھسان چھُ، پتہٕ چھُ یہِ لوسان، مگر یہِ چھُ اَسہِ میسیج دِوان کہِ ہر کانٛہہ چیٖز چھُنہٕ روزن وول، بلکہِ ہر کانٛہہ چیٖز چھُ ختم گژھن وول۔ یہِ آفتاب چھُ لوسان، پگاہ چھُ بیٚیہِ کھسان، راتھ چھِ یِوان، پتہٕ چھُ بیٚیہِ صُبح یِوان۔ گوٚو دُنیا یُس چھُ، یہِ چھُ اُمید پٮ۪ٹھ قٲیِم۔ ہر کٲنٛسہِ چھِ اُمید اور أتھۍ اُمیدس پٮ۪ٹھ چھُ یہِ دُنیا قٲیِم۔ اکھ بٮ۪مار چھُ آسان، ییٚلہِ یہِ بٮ۪مار چھُ گژھان، یہِ چھُ آسان یتھ اُمیدس پٮ۪ٹھ کہِ بہٕ گژھٕ صحت مند بیٚیہِ، مےٚ کرِ اللہ تعالیٰ شفا، بہٕ گژھٕ بیٚیہِ ٹھیٖک۔ گوٚو اتہِ چھِ زٕ چیٖز اسہِ نیران، اکھ چھُ خوف، بیٚیہِ چھُ اُمید۔ خوف کیٛاہ چھُ اِنسانَس؟ یہِ چھُ أمِس رُکاوان عملہِ نِش۔ ییٚلہِ اِنسانَس کُنہِ چیٖزُک خوف گژھِ، یہِ کَرِ نہٕ عمل کینٛہہ، بلکہِ یہِ کَرِ احتیاط۔ مگر اُمید یۄس چھِ، اُمید چھِ اِنسانَس کَرناوان کٲم کینٛہہ۔ ییٚلہِ أمِس کُنِچ اُمید آسہِ، یہِ کَرِ کٲم۔ یہِ چھُ أمِس عملہِ خٲطرٕ اُباران۔ اگر أمِس خوف طٲری گوٚو، اگر أکِس اِنسانَس خوف طٲری گوٚو، یہِ ہیٚکہِ نہٕ کانٛہہ کٲم کٔرِتھ کِہیٖنۍ، اور دُنیاہُک یُس یہِ نظام چھُ، یہِ گژھِ ٹھپ تیٚلہِ۔ مثلاً، اِنسانَس اگرے خوف گوٚو، یہِ ہیٚکہِ نہٕ مِشیٖن چلٲیِتھ کینٛہہ۔ ییٚلہِ یہِ مِشیٖن چلایہِ، یہِ دَپہِ، مےٚ گوٚژھ نہٕ اَتہِ ایٚکسِڈنٹ کینٛہہ گژھُن، مےٚ گوٚژھ نہٕ اَتھٕ اَتہِ ژھٮ۪نُن کینٛہہ۔ ییٚلہِ اِنسانَس خوف طٲری گژھِ، یہِ وَسہِ نہٕ سمندرَس منٛز کینٛہہ، یہِ دَپہِ، بہٕ گژھٕ، بہٕ ڈوٗبہٕ اَتہِ۔ یہِ وَسہِ نہٕ سمندرُک جہازُک سفر کَرنہِ یہِ کِہیٖنۍ۔ یہِ چلایہِ نہٕ گٲڑۍ کِہیٖنۍ، ییٚلہِ أمِس خوف طٲری گژھِ، مےٚ گژھِ نہٕ ایٚکسِڈنٹ گژھُن۔ یہِ چلایہِ نہٕ ہوٲیی جہاز کہِ مےٚ گژھِ، یُس یہِ پلین چھُ، یہِ گژھِ کرٛیش۔ ییٚلہِ أمِس خوف أمِس پٮ۪ٹھ طٲری گژھِ۔ اَوَے چھِو تُہۍ وٕچھان اوترٕ ہِندُستانَس منٛز، ییٚلہِ تَتہِ اَکھ جہاز گوٚو کرٛیش، اَکھ سُہ پیسنجر یُس تَتھ منٛز اوس، اَکھ مُسافِر، تٔمِس باسیو کہِ زِندگی ہُنٛد خٲتمہٕ گوٚو، مگر تٔمِس اَندَر ٲس اَکھ اُمید، تٔمۍ لگٲو وۄٹھ بۄن کُن، تٔمۍ لگٲو اَکھ چھلانٛگ، مگر قۄدرت سُنٛد کَرُن اوس، سُہ بچیو تَمہِ نِش۔ گوٚو ییٚلہِ تٔمِس اَکھ اُمید ٲس، تَوَے چھِو تُہۍ وٕچھان، یُس یہِ جہازُک پایلاٹ چھُ آسان، پیسنجر جہازُک، جنگی جہازُک نہٕ کینٛہہ، أمِس چھُنہٕ پیراشوٗٹ آسان۔ یُس پیسنجرس منٛز یُس پایلاٹ چھُ آسان، أمِس چھُنہٕ آسان پیراشوٗٹ کِہیٖنۍ۔ اَتھ چھُ فلسفہٕ پٔتۍ کِنۍ یِہوٚے، اگر أمۍ پیراشوٗٹ لگوو، یہِ بچو پان، یِمن مُسافِرن ژھٕنہِ سارنٕے مٲرِتھ۔ أمِس چھُنہٕ اَمہِ موٗجوٗب پیراشوٗٹ، یہِ گژھِ لاسٹس تامَتھ کوٗشِش کرُن، اُمید پٮ۪ٹھ یہِ کہِ یہِ گژھِ یہِ جہازٕ بچاوُن۔ گوٚو اِنسانس اندر چھِ دۄنوَے چیٖز، اُمید تہِ تہٕ خوف تہِ۔ ییٚلہِ اوٚبُر چھُ کھسان پتہٕ کُنہِ شہرس اندر، اتہِ چھِ بٲرِش واریاہ وسان، اتہِ چھُ سہلاب یِوان۔ پتہٕ امہِ سہلاب پتہٕ ییٚلہِ اتہِ بیٚیہِ اوٚبُر چھُ کھسان، یِمن چھِ گھبراہٹ گژھان، یِم چھِ کھوژان۔ کیازِ بستین ہٕنٛز بستی چھِ صاف گژھان، شہرن ہٕنٛدۍ شہر چھِ صاف گژھان، محلن ہٕنٛدۍ محلہٕ چھِ صاف گژھان۔ گوٚو یہِ اوٚبُر ییٚلہِ کھسان چھُ، یِم چھِ کھوژان۔ مگر یِہوٚے اوٚبُر ییٚلہِ کھسان چھُ أکِس زٔمیٖندار سٕنٛدِ خٲطرٕ، ییٚمۍ اَتھ زٔمیٖنَس منٛز بیول چھُ آسان وۄپدومُت، یہِ چھُ أمِس خٲطرٕ اکھ اُمید کہِ اللہ تعالیٰ ترٛاوِ مےٚ رحمتہِ باران اور اَمہِ زٔمیٖنہٕ منٛز کھسہِ یہِ غلہٕ، یہِ سبزی، یہِ أمۍ ووٚمُت آسہِ، یہِ پیداوار، کیٛازِ أمۍ سُنٛد اہل و عیالُک دارمدار چھُ آسان ڈِپینڈ آسان أتھۍ پٮ۪ٹھ، یہِ اَمہِ زٔمیٖنہٕ منٛزٕ کھسہِ۔ گوٚو اُمید۔ اوٚبُر چھُ ہُمن تہِ کھسان، اوٚبُر چھُ یِمن تہِ کھسان، مگر یِمن چھِ آسان اُمید۔ یِہوٚے چھِ، یہِ چھُ اَسہِ ہاوان یہِ نظام، اللہ تعالیٰ سُنٛد نظام، دَپان زٕ چیٖز چھِ تُہٕنٛدِ زندگی منٛز، up down is part of life، تُہٕنٛدِ زندگی منٛز آسان، اَتہِ آسہِ غم تہِ تہٕ اَتہِ آسہِ پریشٲنی تہِ، مگر اَتہِ آسہِ آسٲنی تہِ۔ دُنیاہُک نظام چھُ اَسہِ ہیٚچھناوان، دُنیاہُک نظام چھُ اَسہِ ہیٚچھناوان، سردی چھےٚ یِوان، سردی پتہٕ چھِ آسان گرمی تہِ۔ دَپان یِتھَے پٲٹھۍ تُہٕنٛدِ زندگی منٛز آسان مُشکِلات تہِ، تُہٕنٛدِ زندگی منٛز آسان آسان تہِ۔ یہِ دستوٗر چھُ اَسہِ ہاوان، یہِ کائنات چھُ اَسہِ ہاوان، صُبح چھُ یِوان، شام چھُ یِوان پتہٕ۔ یہِ چھُ اَسہِ ہیٚچھناوان، تُہٕنٛدِ زندگی منٛز تہِ آسان یِمے چیٖز۔ اَتہِ تہِ آسان غم تہِ آسہِ، پریشٲنی آسہِ، مگر ژٕ گژھکھ نہٕ پریشٲنیو سۭتۍ، غمو سۭتۍ گژھکھ نہٕ زندگی نِش مایوس گژھُن کینٛہہ۔ ژٕ گژھکھ نہٕ مایوٗس گژھُن زندگی ہٕنٛدۍ، خاص کر مُسلمان۔ مُسلمان گژھِ نہٕ کُلیتن تہِ مایوٗس گژھُن۔ کیازِ أمِس چھُ آسان یقیٖن، صبر آسان، استقامت آسان، یہِ گژھِ نہٕ بالکل تہِ مایوٗس گژھُن کِہیٖنۍ۔ قرآن چھُ اَسہِ وَنان، دَپان، مایوٗسی چھُ کُفر، یہِ چھُ اِنسانَس کُفر کرناوان۔ مُسلمانَن چھِ مایوٗسی ہٕنٛدۍ واریاہ اسباب۔ اَکھ اسباب چھُ یہِ تہِ کہِ تٔمِس چھُنہٕ اللہ تعالیٰ سٕنٛدِ رحمتہِ ہُنٛد آسان اندازے کہِ اللہ تعالیٰ سٕنٛز رحمت کۭژاہ بٔڑ چھِ، خۄداے تعالیٰ کوٗتاہ رحیٖم چھُ۔ کٲفرَس ییٚلہِ کانٛہہ پریشٲنی چھِ یِوان، سُہ چھُ خودکُشی کران۔ مُسلمانَس تہٕ کٲفرَس درمیان چھِ یِہوٚے فرق آسان کہِ مُسلمان چھُ صبر کران، استقامت کران۔ بیٚیہِ چھِ ییٚلہِ مایوٗس چھِ أسۍ گژھان، تَمہِ اَکھ وجہ چھُ اَسہِ یہِ تہِ کہِ أسۍ چھِ اِنسانَن پٮ۪ٹھ تیٖژاہ اُمید تھاوان کہِ تِم اُمید چھِنہٕ تِم پوٗرٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ، ییٚمہِ سۭتۍ أسۍ مایوٗس چھِ گژھان۔ اَکھ مول چھُ، یہِ چھُ، تَوَے چھُ یِوان وَننہٕ، دَپان، اُمید تھٲیِو کَم اِنسانَن سۭتۍ۔ کیٛازِ اِنسانَس چھُنہٕ غمگیٖن تہٕ پریشان کران اِنسان کینٛہہ، بلکہِ اِنسانَس سۭتۍ یِم اُمید چھِ وابستہٕ، تِم اُمید ییٚلہِ نہٕ پوٗرٕ چھِ گژھان کِہیٖنۍ، یہِ چھُ تَمہِ سۭتۍ گژھان غمگیٖن، یہِ چھُ تَمہِ سۭتۍ گژھان پریشان۔ اَکھ مول چھُ، یہِ چھُ نیٚچوِس پٮ۪ٹھ تیٖژاہ اُمید تھاوان کہِ نیٚچوٗ گژھِ مےٚ پگاہ بوٚڑ، یہِ کَرِ میٹرک تہِ پاس، یہِ اَنہِ فٔسٹ پُزِشَن، یہِ کَرِ PhD تہِ، یہِ کَرِ MPhil تہِ، یہِ کَرِ تمام ڈگری حٲصِل، پَتہٕ بَنہِ یہِ ڈاکٹر، یہِ بَنہِ اِنجیٖنَر، پَتہٕ بیٚہمہٕ بہٕ، بہٕ کھٮ۪مہٕ، مےٚ آسہِ عزت محلَس منٛز، مےٚ آسہِ گامَس منٛز عزت، یہِ اوس گوٚو حضرت صٲب۔ مگر یہِ نیٚچوٗ چھُنہٕ یِم اُمید پوٗرٕ ہٮ۪کان کٔرِتھ، یہِ مول چھُ گژھان أمِس مایوٗس۔ اَکھ نیٚچوٗ، أمِس چھِ آسان مٲلِس پٮ۪ٹھ واریاہ اُمید تھٲومٕژ، مےٚ پَرنایہِ مول، مےٚ اَنہِ مول بایِک، مےٚ اَنہِ لیپ ٹاپ، مےٚ کَرِ مول خانٛدر، میٛانہِ خٲطرٕ بَنایہِ بنٛگلہٕ، پَتہٕ چھُ مےٚ کھیوٚن۔ یِم اُمید چھِنہٕ پوٗرٕ گژھان، اَمہِ کِس نتیٖجَس منٛز یہِ چھُ گژھان مایوٗس۔ اَکھ ہَش چھِ آسان، أمِس چھِ آسان نۄشہِ پٮ۪ٹھ تیٖژاہ اُمید تھٲومٕژ، نۄش یِم اورٕ، یہِ واتہِ مےٚ تہِ، یہِ کَرِ میٛٲنۍ دیکھ ریکھ، میٛانٮ۪ن رِشتہٕ دارَن تہِ واتہِ، خانٛدارَس تہِ واتہِ، بٲژَن تہِ واتہِ، رِشتہٕ دارَن تہِ واتہِ، گَرٕچ کٲم تہِ کَرِ، نٮ۪ماز تہِ پَرِ، سٲلِم کامہِ کَرِ۔ تَمہِ کِس نتیٖجَس منٛز یہِ نۄش چھَنہٕ یِم کامہِ ہٮ۪کان کٔرِتھ، یِم أمِس پٮ۪ٹھ اُمید چھِ آسان، یہِ چھُ گژھان مایوٗس۔ نۄشہِ چھُ آسان پننہِ آیہِ اُمید تھوٚومُت، مےٚ چھُ گژھُن یور، مےٚ چھُ تٔکیَس سۭتۍ اَتہِ بِہُن۔ مےٚ آسَن کران تُلان تہِ ہتھ حظ کٔرِتھ تہٕ ترٛاوان تہِ ہتھ حظ کٔرِتھ۔ تَمہِ کِس نتیٖجَس منٛز ییٚلہِ نہٕ یِم اُمید چھِ پوٗرٕ گژھان کِہیٖنۍ، یہِ چھُ گژھان مایوٗس۔ تَوَے چھُ غالب وَنان اَصٕل کَتھ، دَپان غالب، اُمید اِنسان سے لگا کر۔ دَپان غالب، ژٕ چھُکھ اُمید تھاوان کٔمِس؟ اِنسانَس پٮ۪ٹھ۔ شکایت خدا سے کرتے ہو۔ غالب، تم بھی کمال کرتے ہو۔ دَپان غالب، ژٕ چھُکھ کمالے کران، اُمید چھُکھ تھاوان کٕمَن پٮ۪ٹھ؟ اِنسانَن پٮ۪ٹھ۔ شکایت چھُکھ کران خۄدایَس پَتہٕ، ژٕ چھُکھ کمالٕے کران۔ ییٚلہِ یِم اُمید چھِنہٕ پوٗرٕ گژھان، اَمہِ کِس نتیٖجَس منٛز یہِ چھُ گژھان مایوٗس۔ بلکہِ أسۍ خۄدایَس شکایت کران، خۄدایَس کوٚر نہٕ، خۄدایَن کٔر نہٕ اَسہِ ہۄ کٲم کِہیٖنۍ، یہِ کٲم کِہیٖنۍ، یہِ خواہِشات کٔر نہٕ۔ مگر آپ سوچو، آپ نے خدا کے لیے کیا کیا؟ تۄہہِ کیٛاہ کوٚروٕ خۄدایَس سٕنٛدِ خٲطرٕ؟ ییٚلہِ اَکھ اِنسان گۄناہ چھُ کران، یہِ چھُ یہِ سمجھِتھ کران، شاید نعوذ باللہ خۄداے چھُنہٕ بوزَن وول، خۄداے چھُنہٕ سمیع بصیر کینٛہہ۔ مگر ییٚلہِ یہِ دُعا چھُ کران، یہِ چھُ وَنان، خۄداے کیٛازِ چھُنہٕ مےٚ بوزان؟ گوٚو، اَسہِ پَزِ گۄڈٕ سونٛچُن، اَسہِ کیٛاہ کوٚر خۄداے سٕنٛدِ خٲطرٕ؟ اِنسان گژھِ نہٕ کُنہِ حدن مایوٗس گژھُن کِہیٖنۍ۔ أسۍ چھِ وٕچھان سانہِ سوسایٹی، سٲنِس معاشرس اندر آز چھُ طلاقُک ریشو زیادٕ بڑان۔ آز چھُ طلاق گژھان ریٚتۍ، دۄیہِ ریٚتۍ، ترٛیٚیہِ ریٚتۍ وٕہٕرۍ چھِ گژھان۔ بٲژن دۄن، یِمن چھِ آسان بے صبری اور اَمیُک طلاقُک یُس یہِ ریشو چھُ، یہِ چھُ بڑان۔ اَتھ چھِ واریاہ دانِشور وَنان، اَتھ چھِ واریاہ وجوٗہات۔ اَکھ وجہ چھُ یہِ تہِ کہِ اَسہِ چھِ آسان اُمید لگٲومٕژ۔ اَکہِ خانٛدارنہِ چھِ آسان خانٛدارَس پٮ۪ٹھ تیٖژاہ اُمید تھٲومٕژ، یۄس نہٕ سُہ پوٗرٕ ہیٚکہِ کٔرِتھ۔ أکۍ مردن چھِ آسان أکِس زَنہِ پٮ۪ٹھ تیٖژاہ اُمید تھٲومٕژ، سۄ چھِنہٕ پوٗرٕ ہٮ۪کان سۄ کٔرِتھ۔ یہِ گژھِ نٮ۪ماز گُزار تہِ آسٕنۍ، یہِ گژھِ گرٕ کٲم تہِ کَرٕنۍ، یہِ گژھِ رِشتہٕ دارَن واتٕنۍ تہِ، أمۍ سُنٛد کِردار، أمۍ سُنٛد کریکٹر تہِ گژھِ اَصٕل آسُن، یہِ گژھِ بَچَن تربیت تہِ کَرٕنۍ، یہِ گژھِ قرآن تہِ پَرٕنۍ۔ یِم سٲلِم صفت آسَن أکِس کورِ منٛز، نہ آسَن یِم سٲلِم صفت کٲنٛسہِ مردَس اندر۔ اَتھ منٛز چھُ پٮ۪وان کمپرومایز کَرُن۔ زندگی چھِ اَسہِ یی ہیٚچھناوان۔ تَمہِ کِس نتیٖجَس منٛز یِم چھِ گژھان اَکھ أکِس نِش مایوٗس، اور یہِ اَتھ منٛز چھُ گژھان ڈایوٲرس یُس چھُ گژھان، یہِ چھُ طلاق چھُ گژھان، یہِ رِشتہٕ چھُ ژھٮ۪نان، یِم چھِ الگ الگ گژھان، دۄن خاندانَن چھِ گژھان جُدٲیی۔ مگر قرآن اوس اَسہِ وَنان، "قولوا قولا سدیدا۔" اگرے عٲب چھُ کٲنٛسہِ لٔڑکَس منٛز، کٲنٛسہِ کورِ منٛز، یہِ ٲسِو وَنان سیوٚد تہٕ صاف۔ نِکاح چٮ۪ن آیتن منٛز چھِ واریاہ آیت، تَتھ منٛز چھُ "قولوا قولا سدیدا"، کَتھ ٲسِو وَنان سیوٚد تہٕ صاف۔ گوٚو اِنسان یُس چھُ، یہِ گژھِ نہٕ مایوٗس گژھُن کینٛہہ۔ ییٚلہِ أمِس بٔچی أسۍ خانٛدر چھِ کران، اکھ ریشو چھُ یہِ تہِ أسۍ وٕچھان پننہِ سوسایٹی منٛز، پننِس معاشرس اندر، ییٚلہِ أمِس بٔچی، أمِس لڑکس تہٕ أمِس لڑکس اولاد چھُنہٕ بنان کِہیٖنۍ، یِم چھِ مایوٗس گژھان۔ مایوٗس کہِ نتیٖجس منٛز یِم چھِ تِمن جاین، تِمن درن تہٕ تِمن جاین پٮ۪ٹھ گژھان، ییٚتہِ رۄب سٕنٛز نافرمٲنی چھِ گژھان۔ اللہ تعالیٰ فرماوان، "وللہ ملک السماوات والارض"، تٔمۍ سٕنٛز حکوٗمت چھِ زٔمیٖنَس تہٕ آسمانَس پٮ۪ٹھ۔ ییٚمِس یژھان چھُ، تٔمِس چھُ کورِ دِوان۔ گۄڈٕ چھُ اللہ تعالیٰ ذِکِر کران کٕمَن ہُنٛد؟ کورٮ۪ن ہُنٛد۔ ییٚمِس یژھان چھُ، تٔمِس چھُ نیٚچی دِوان۔ ییٚمِس یژھان چھُ، تٔمِس چھُ نیٚچی تہِ دِوان، کورِ تہِ دِوان۔ ییٚمِس نہٕ یژھان، تٔمِس چھُنہٕ کِہیٖنۍ دِوان۔ یہِ چھُ دردستِ حضرت اللہ جل شانہ۔ یہِ ڈپارٹمنٹ چھُ تٔمۍ پانسٕے اَتھِ تھوٚومُت۔ یہِ چھُنہٕ دُنیہکِس اِنسانَس اَتھِ۔ نہ، یِم چھِ تِمَن درن پٮ۪ٹھ گژھان، ییٚتہِ رۄب سٕنٛز نافرمٲنی چھِ آسان۔ اور یہِ چھُ آسان أمۍ سٕنٛدِ خٲطرٕ آزمٲیش اکھ۔ یہِ چھُ تِمن پیٖرن تہٕ تِمن فقیٖرن نِش گژھان، یِم رۄب سٕنٛز نافرمٲنی چھِ أمِس کرناوان۔ آز چھُ یہِ محکمہٕ تہٕ یہِ ڈپارٹمنٹ، یہِ پیٖرِل، یہِ چھُ بڑٕ آسان۔ اتھ چھُنہٕ خرچہٕ تہِ کِہیٖنۍ۔ ؤکیٖل چھُ، أمِس چھُ LLB کرُن۔ انجینئر چھُ، أمِس گژھِ ڈگری آسٕنۍ۔ ڈاکٹر چھُ، أمِس چھُ MBBS، MD کرُن۔ عالم چھُ، أمِس چھُ 6-7 ؤرین دارالعلومس منٛز گۄڈٕ پان پیٖسُن۔ پیٖرٕ کار چھُ، اتھ چھُنہٕ خرچہ ورچہ۔ تسبیح چھِ نٲلۍ، کھیٚنۍ ٲس وژان، تمہِ پتہٕ لوٚگ مٔتۍ مژر، بس یُتُے چھُ اتھ ضوٚرتھ، بیٚیہِ چھُنہٕ ضوٚرتھ۔ یہِ چھُ آسان أہنٛدِ خٲطرٕ آزمٲیش اللہ تعالیٰ۔ کٲنٛسہِ چھُ اللہ تعالیٰ آزمٲیش کران اولاد دِتھ، اور کٲنٛسہِ چھُ اللہ تعالیٰ آزمٲیش کران اولاد نِتھ۔ پتہٕ چھُ اللہ تعالیٰ وٕچھان یہِ کیٛاہ کرِ۔ دۄنوٕنی چھِ آسان آزمٲیش۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ دِوان چھُ اولاد، أمۍ سٕنٛدِ خٲطرٕ چھُ آسان آزمٲیش کہِ أمِس اولادس صحیح تربیت کرٕنۍ، صحیح تربیت أمِس اولادس کرٕنۍ۔ کیازِ جانورن تہِ چھِ آسان اولاد، چھِ جانورن تہِ، شُرۍ چھِ تِمن تہِ، مگر انسانس تہٕ أمِس چھِ فرق کہِ یہِ کیٛاہ چھُ کران أمِس، یہِ چھُ صحیح تربیت کران۔ گوٚو اللہ تعالیٰ چھُ دۄنوٕنی آزمٲیش کران، کٲنٛسہِ چھِ دِتھ کران آزمٲیش، کٲنٛسہِ چھِ نِتھ کران آزمٲیش، بہٕ وٕچھِ کیٛاہ کرِ۔ Two things define you, your attitude when you are everything, your passion when you are nothing. دَپان زٕ چیٖز کران ڈِفاین ژٕ کَمیُک اِنسان چھُکھ۔ تَمہِ ساتہٕ چون ایٹِچوٗڈ، ییٚلہِ ژےٚ ہر کانٛہہ چیٖز ایویلیبل آسی، چون پیشن، چون صبر تَمہِ ساتہٕ، ییٚلہِ نہٕ ژےٚ کِہیٖنۍ آسی۔ تَتہِ چھُ وٕچھان رۄب یہِ کیٛاہ کَرِ۔ کیٛازِ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ اولاد چھُنہ دِوان، پَتہٕ چھُ تٔمِس رۄب کران آزمٲیش۔ ییٚلہِ سُہ پالان پوسان چھُ أمِس اولادَس، یہِ چھُ کران أمِس مٲلِس ماجہِ ہٕنٛز نافرمٲنی۔ یہِ پَتہٕ چھُ یہِ اولاد، یہِ مول موج تُلان یِم اَتھٕ تھوٚد آسمانَس کُن، دَپان، اَمہِ کھۄتہٕ اوس ملکُل موت أمِس بہتر۔ ییٚلہِ یہِ مٲلۍ سٕنٛدِ خٲطرٕ چھُ آسان ساروی کھۄتہٕ مُشکِل، ییٚلہِ أمِس تھانَس پٮ۪ٹھ پیٚیہِ وَسُن، ییٚمہِ ساتہٕ أمِس پنچاٹھ لَگہِ، پنچاٹَس منٛز آسہِ اَکہِ سایڈٕ مول، بیٚکہِ سایڈٕ آسہِ أمۍ سُنٛد نیٚچوٗ۔ أمِس چھُ رَب تَمہِ ساتہٕ وَسان، ییٚمہِ ساتہٕ أمِس عدالت وانَن چھُ پٮ۪وان کھَسُن۔ یہِ چھُ تَمہِ ساتہٕ ووہو نیران کہِ أمۍ سٕنٛدِ کھۄتہٕ اوس نہٕ آسنُے بہتر۔ ییٚلہِ اَکھ کوٗر چھِ آسان، ییٚلہِ یہِ مٲلۍ سٕنٛدِس دستارَس رَب چھُ وَلان، پَتہٕ چھِ ماجہِ ہٕنٛدِس دُعا نیران اَمہِ ٲسہٕ منٛز کہِ اَمہِ کھۄتہٕ اوس نہٕ آسنُے بہتر۔ تَتہِ چھُ سُہ دُعا کران، مےٚ اوس نہٕ یُتھ اولاد ضوٚرَتھ۔ گوٚو اللہ تعالیٰ چھُ کران دۄنوٕنی آزمٲیش۔ مایوس گژھِ نہٕ کینٛہہ، کٲنٛسہِ چھِ دِتھ کران آزمٲیش، کٲنٛسہِ چھِ نِتھ کران آزمٲیش۔ سورہ کہفس اندر چھِ سانہِ خٲطرٕ واریاہ اصل نصیحت۔ تتھ منٛز چھِ اکھ نصیحت یہِ تہِ کہِ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، ییٚلہِ تٔمِس حُکم چھُ میلان، ژٕ گژھ سا حضرت خضر علیہ الصلوۃ والسلام، أمِس سۭتۍ کر ژٕ اکھ سفر۔ تتھ منٛز چھِ واریاہ واقعات سانہِ خٲطرٕ واریاہ نصیحت، مگر اکھ نصیحت چھِ یہِ کہِ حضرت موسیٰ علیہ الصلوۃ والسلام ییٚلہِ تٔمِس سۭتۍ چھُ آسان، حضرت خضر علیہ الصلوۃ والسلام چھُ أکِس صحت مند بچس گردن تُلان تھوٚد، یہِ چھُ أمِس قتل ژھٕنان کٔرِتھ۔ حضرت موسیٰ علیہ الصلوۃ والسلام چھُ أمِس وَنان، ژےٚ کوٚرُتھ یہِ غلط، یہِ چھُ عدل تہٕ انصافس خلاف، یہِ چھُ دُنیہکِس دستوٗرس خلاف، یہِ پزی نہٕ ژےٚ قتل کرُن۔ پتہٕ ییٚلہِ سُہ اَمِچ حکمت چھُ أمِس وَنان، دَپان چھُس، یہِ اوس اصل نیٚچوٗ، صحت تہِ اوس أمِس اصل، زنٛگہٕ تہِ آسَس اصل، مگر یہِ اوس پننِس مٲلِس ماجہِ ہُنٛد نافرمان اور تِہُنٛد عزت والے یہِ میٚژِ منٛز۔ تَمہِ کِنۍ ژھُن أمِس گردن تھوٚد۔ اللہ تعالیٰ دِیہِ تَمہِ کھۄتہٕ یِمن بدل کانٛہہ صالح اولاد۔ گوٚو اَمہِ تَل توٚر فِکرِ، یُس یہِ اولاد چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدِ حکمتس پٮ۪ٹھ منحصر۔ ییٚمِس سُہ یژھِ، تٔمِس سُہ چھُ دِوان۔ اتھ پٮ۪ٹھ گژھِ نہٕ اللہ تعالیٰ سۭتۍ لڑٲے کرٕنۍ۔ نہ، مےٚ چھُ، بہٕ ہٮ۪مَے ژےٚ اولاد۔ تٔمِس چھِ پتہ کٔمِس چھُم دیُن تہٕ کٔمِس چھُم نیُن، یہِ چھُ تٔمِسٕے پتہ۔ سُہ چھُ حکیٖم، سُہ چھُ علیم، سُہ چھُ علیم بذات الصدور، سُہ چھُ دِلن ہُنٛد علم تہِ زانان، سُہ چھُ کائناتُک علم تہِ زانان۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، بہٕ اوسُس وَنان، مایوسی چھِ أسۍ وٕچھان سٲنِس معاشرس منٛز وٕنکیٚس عام۔ حضرت ابراہیم علیہ الصلوۃ والسلام، أمِس اوس نہٕ اللہ تعالیٰ ہن اولاد دیُتمُت کینٛہہ۔ ییٚلہِ یہِ بُجرس اندر ووت، یہِ چھُ اللہ تعالیٰ ہس دُعا کران، رب هب لي من الصالحين، خدایا مےٚ تہِ وۄنۍ نیک اولاد۔ یہِ نہٕ حض کینٛہہ میٲنِس زٔمیٖنس کرِ ہا رٲچھ رٲچھ، میٲنۍ یتھ بِلڈِنگ کرِ ہا رٲچھ، میون کارٕبار پکنایا، میون یُس یہِ انڈیا یہِ مِشن چھُ، یہِ پکنایا برونٛہہ۔ حضرت ابراہیم علیہ الصلوۃ والسلام چھُ خدایس دُعا کران، اللہ تعالیٰ فرماوان، فبشرناه بغلام حليم، اَسہِ دِژ أمِس نیک صالح اولاد سٕنٛز بشارت۔ یہِ چھُ پتہٕ کِژھ آزمٲیش چھِ أمِس یِوان، ییٚلہِ وۄنۍ اللہ تعالیٰ ہن اولاد دیُتُس۔ پتہٕ چھُ قرآن ونان، ییٚلہِ یہِ جوان گوٚو، وۄنۍ چھُ یہِ مٲلِس سۭتۍ کٲم کران، وۄنۍ چھُ یہِ مٲلِس پلزان، یہِ چھُ رۄپیہِ 10 تہِ زینان۔ فلما بلغ معه السعي، ییٚلہِ أمِس سۭتۍ کٲم کار لوگ کرنہِ، یہِ چھُ ونان، يا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ اے میانہِ گوٚبرا، بہٕ چھُس خواب وٕچھان، بہٕ چھُس خوابہِ منٛز وٕچھان ژٕ ذبح کران، فانظر ماذا ترى، ژٕ کیٛاہ ونان؟ پیغمبر سُنٛد خواب چھُ آسان وحی اللہ۔ یہِ چھُ آسان اللہ تعالیٰ سٕنٛدِ طرفہٕ کیٛاہ؟ وحی ہُنٛد اکھ حصہٕ۔ یہِ نیٚچوٗ چھُس یورٕ ونان واپس، يا أبت افعل ما تؤمر ستجدني إن شاء الله من۔ گوٚو أمِس کِژھ آزمٲیش ٲس؟ گۄڈٕنیتھ ییٚلہِ نہٕ اولاد اوسُس کِہیٖنۍ، وۄنۍ دیُتُس اللہ تعالیٰ ہن اولاد۔ وۄنۍ ییٚلہِ سُہ ووت جوان، ییٚلہِ أمۍ روٚچھ یہِ، یہِ ووت جوان، وۄنۍ چھُس اللہ تعالیٰ ونان، وۄنۍ کیٛاہ کَرِ یہِ؟ میانہِ وَتہِ منٛز کوٚرُن یہِ قۄربان۔ یہِ ٲس أمۍ سٕنٛدِ خٲطرٕ آزمٲیش۔ کُنہِ ساتہٕ چھُ اللہ تعالیٰ کٲنٛسہِ اولاد دِوان، جوٲنی ہٕنٛدِس حالتس منٛز چھُ سُہ انتقال گژھان کٔرِتھ، مگر یہِ چھُ اللہ تعالیٰ سٕنٛز کیٛاہ آسان؟ آزمٲیش أمِس پٮ۪ٹھ۔ یتھ علامہ اقبال اوس ونان، "یہ فیضانِ نظر تھی مکتب کی کرامت، سکھائی کس نے اسماعیل کو آدابِ فرزندی۔" پتہٕ چھِ أمِس یِوان بیٛاکھ آزمٲیش، گوٚو مایوس گژھِ نہٕ انسان زٕہٕنۍ گژھُن۔ کیازِ قرآن چھُ اَسہِ اکھ دستوٗر ونان، "فإن مع العسر يسرا، إن مع العسر يسرا"، بے شک پریشٲنی پتہٕ چھو آسٲنی، مشکلاتو پتہٕ چھو آسٲنی۔ توے چھُ رۄب کران بیان، دپان، اگرے تُہۍ زیادتی گٔیو، میانہِ نافرمٲنی گٔے، "یا عبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمۃ اللہ"۔ دپان، اے میانیو بندو، اگرے تُہۍ زیادتی گٔیو پننِس پانس پٮ۪ٹھ، "لا تقنطوا من رحمۃ اللہ"، ما گٔژھِو اللہ تعالیٰ سٕنٛدِ رحمتہٕ نِش نا اُمید، دِیِو مےٚ ناد، یِم تہِ پریشٲنی چھِ، یِم سارے پریشٲنی کاسو۔ بیٚیہِ چھُ اللہ تعالیٰ اتٮ۪ن کران عبادی استعمال۔ اتہِ چھُنہٕ اللہ تعالیٰ ونان یا مسلمانو، یا متقی، یا پرہیزگارو، یا روزدارو، یا نماز گزارو۔ اللہ تعالیٰ ونان، "یا عبادی الذین اسرفوا"، اے سکھو، اے یہودیو، اے نصرانیو، ییٚمہِ ملتُک تہٕ ییٚمہِ مذہبُک چھُکھ، اگر ژےٚ ظُلم پانس پٮ۪ٹھ کوٚرُتھ، وَلہ خۄداے سٕنٛدِ رحمتہِ کُن۔ "لا تقنطوا من رحمۃ اللہ"، اللہ تعالیٰ سٕنٛدِ نافرمٲنی مہ گژھ، اللہ تعالیٰ سٕنٛدِ رحمتہِ نِش مہ گژھ مایوس بالکل کِہیٖنۍ۔ توے چھِ أسۍ وٕچھان، اللہ تعالیٰ سٕنٛدِ دیٖنس منٛز چھِ اَسہِ تعزیت میلان۔ تعزیت کیٛازِ چھِ أسۍ کران؟ أسۍ چھِ أمِس دِلاس مدار دِوان، أسۍ چھِ أمِس ونان یہِ مُشکِلات، تسلی دِوان، یہِ مُشکِلات لگہِ اَسہِ دوٗر۔ "فإن مع العسر يسرا، إن مع العسر"۔ شریعتن چھُ اَسہِ حُکُم کوٚرمُت، ییٚلہِ بٮ۪مار کانٛہہ گژھِ، أمِس گژھِو خبرِ۔ اَتھ کیٛاہ فلسفہٕ چھُ پٔتۍ کِنۍ؟ اَتھ چھُ یہِ کہِ یہِ چھُ یہِ شخص، یُس یہِ بٮ۪مارِ منٛز مُبتلا چھُ، یہِ چھُ اَمہِ مایوسی منٛز نٮ۪بر کَڑُن، أمِس چھُ دِلاس مدار دیُن۔ ییٚلہِ اَسہِ کانٛہہ بٮ۪مٲرۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ یِوان اور أسۍ چھِ اللہ تعالیٰ سٕنٛز نافرمٲنی کران، أسۍ چھِ تِمن جاین گژھان، أسۍ چھِ تِم کلمات تِمو ٲسو منٛز نیران، رۄب کٔرِن معاف، انسان ہیٚکہِ کٲفِر تہِ گٔژھِتھ۔ بخاریس اندر چھُ سٔتمِس جلدس اندر حدیث مبارک، عطا بن ربیع رضی اللہ تعالیٰ عنہ روایت کران، دپان، ابن عباس رضی اللہ تعالیٰ عنہ ووٚن مےٚ اکہِ لٹہِ، دوٚپنم، اے عطا بن ربیع، وَلہ بہٕ ہاوے ژےٚ جنتی خاتوٗن اکھ۔ مےٚ کوٚرُس عرض، نہ، بے شک بہٕ وٕچھا جنتی خاتوٗن کۄس چھِ۔ أمۍ ووٚنُس، ہتہِ کیٛاہ ہۄ خاتوٗن یۄس چھے، یہِ چھے جنتی خاتوٗن۔ دپان، بہٕ گوس برونٛہہ کُن، مےٚ وٕچھ یہِ سیاہ فارم، یہِ ٲس کرٛہِنۍ۔ پتہٕ ووٚنُس ابن عباس رضی اللہ تعالیٰ عنہ، یا آیہِ اکہِ لٹہِ پیغمبر کریم صلی اللہ علیہ وسلمس نِش۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھِ بٮ۪مٲرۍ، بٮ۪مارِ چھُس پتھر ترٛوومُت، بے سہارٕ چھَس۔ مےٚ حض چھِ یِژھ بٮ۪مٲرۍ، أمۍ بٮ۪مٲرۍ حض ساونووُس بہٕ بسترس۔ بٮ۪مٲرۍ حض چھِ مےٚ، حض چھِ مِرگِنۍ۔ ییٚلہِ حض مےٚ مِرگِنۍ چھِ یِوان، مےٚ نہ حض چھُنہٕ تَمہِ پٮ۪ٹھ پَلو تہِ روزان، بہٕ چھَس بے پردٕ گژھان، یا رسول اللہ، خۄدایَس کَر حض دُعا، یہِ بٮ۪مٲرۍ تُلہِ ہا مےٚ اللہ تعالیٰ۔ ییٚلہِ یہِ بٮ۪مٲرۍ چھِ لگان، یہِ چھِ تٔمسٕے آسان پتہ، یہِ زانہِ سُے۔ اَمہِ پتہٕ چھُ ابن عباس رضی اللہ تعالیٰ عنہ روایت کران، دپان، ییٚلہِ یہِ خاتوٗن پیغمبر کریم صلی اللہ علیہ وسلم یہِ درخواست کٔر، میانہِ خٲطرٕ کر تہٕ خۄدایَس دُعا۔ ابن عباس رضی اللہ تعالیٰ عنہ فرمان، رسول اللہ صلی اللہ علیہ وسلم فرمووُس، بے شک بہٕ کرٕ چانہِ خٲطرٕ دُعا، مگر ژےٚ چھِ آپشن اکھ، آفر چھے اکھ، اگرے ژٕ یِم مُشکلات برداشت کرکھ، یہِ دود، اللہ تعالیٰ چھُ جنتٕچ گارنٹی دِوان۔ رۄب کٔری جنت عطا۔ وَن کیٛاہ چھکھ وَنان، جنت گژھِ کِنہٕ ٹھیٖک گژھکھ، کِنہٕ صحت گژھِ؟ دۄیو منٛز رَٹ اکھ۔ یِم ٲسۍ جنتٕکۍ شوقیٖن، یِمو اوس دُنیا دُنیا۔ یِم ٲسۍ مٹیٖریلسٹ، یِمن ما اوس دُنیا دُنیا؟ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ حض چھُ جنتی ضوٚرتھ، مگر اکھ خواہش چھم یہِ کہِ میانہِ خٲطرٕ کٔرۍتو دُعا۔ ییٚلہِ حض مےٚ یہِ دود، مےٚ مِرگِنۍ چھِ یِوان، میانہِ تَنہِ پٮ۪ٹھ چھِنہٕ پَلو روزان۔ خۄدایَس کر تہٕ دُعا کہِ تَنہِ پٮ۪ٹھ گٔژھۍ مےٚ کم سے کم پَلو روزٕنۍ۔ ابن عباس رضی اللہ تعالیٰ عنہ کران، رسول اللہ صلی اللہ علیہ وسلم کوٚر دُعا اور أمِس ٲسۍ نہٕ پَتہٕ پَلو وۄتھان تھوٚد۔ عمر بھر کٔرٕن مِرگی برداشت، مگر اَتھ بدلہٕ کوٚرُن اکھ بوٚڑ سودا۔ سُہ اوس کَمیُک سودا؟ سُہ اوس جنتُک سودا۔ انسان گژھِ نہٕ زٕہٕنۍ تہِ مایوس گژھُن، کیازِ یُس انسان سُنٛد یہِ دُنیاہَس منٛز آمُت چھُ، یہِ چھُ دارالامتحان۔ ییٚتہِ چھُ أسۍ امتحان أمِس ضروٗری، یہِ چھُ آمُت اَمی خٲطرٕ۔ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ بہتریٖن عمل کُس کرِ؟ ییٚتہِ چھُ آمُت یِہوٚے، تَوَے فرمو پیغمبر کریم صلی اللہ علیہ وسلمو، فرمووُکھ، الدنیا سجن المومن و جنت الکافر۔ ہے، دُنیا یُس چھُ، یہِ چھُ کٲفِر سٕنٛدِ خٲطرٕ جنت، مومن سٕنٛدِ خٲطرٕ کیٛاہ چھُ یہِ؟ یہِ چھُ جہنم۔ کِتھ پٲٹھۍ؟ یہِ کیٛاہ چھُ جیل خانہٕ؟ جیل خانس منٛز ییٚلہِ قٲدۍ چھُ گژھان، سُہ چھُنہٕ پننہِ مرضی تور گژھان، نہ چھُ ہیٚکہِ سُہ تتہِ کانٛہہ حرکت کٔرِتھ، نہ کانٛہہ ایٚکٹِوِٹیٖز کٔرِتھ۔ سُہ چھُ آسان تتھ جیلس منٛز، یُس سپرنٹنڈنٹ چھُ آسان، أمۍ سٕنٛزِ پٮ۪ٹھ چلان، أمِس کر چھُ بتہٕ کھیوٚن، أمِس کر چھُ نٮ۪بر نیرُن، أمِس کر چھُ ایٚکزرسایز کرُن۔ یِتھے پٲٹھۍ چھُ مومن دُنیاہس منٛز، یہِ چھُ اللہ تعالیٰ سٕنٛدِ حُکمس پٮ۪ٹھ، ییٚمِس اللہ تعالیٰ ونہِ، یہِ چھُ تی کران، أمِس چھُ تی کرُن۔ آز چھِ أسۍ وٕچھان، نوجوان چھِ ڈپریشنٕکۍ شِکار، مُختٔلِف ادویات استعمال کران۔ ییٚلہِ پتہٕ نوجوان یِوان ونان، کیٛاہ وجہ چھُ؟ دپان ہسا، تہٕ آرٹیکل پھُٹیو نا وۄنۍ، آرٹیکل پھُٹروو وۄنۍ، تَمیُک مطلب کیٛاہ گوٚو؟ اَسہِ چھا ڈپریشنُک شِکار گژھُن؟ حرفِ زبانہِ پٮ۪ٹھ آیہِ آرٹیکل حض پھُٹروو، وۄنۍ چھِ اَسہِ پنٕنۍ شُرۍ تیٚلہِ تھاوٕنۍ اَن پڑھ۔ زن چھُ باسان، اَسہِ آرٹیکل پھُٹروو، بس ییٚتہِ مۄکلیو سٲلِم۔ بہٕ چھُس جوانن ونان، ژٕ پر سیرت رسول اکرم صلی اللہ علیہ وسلم، ڈپریشن ژلہِ۔ پریکٹیکلی میں نے دیکھا ہے، یِمو جوانو تہِ سیرت پٔر رسول اللہ صلی اللہ علیہ وسلم، تِمن ژلیو کُس؟ ڈپریشن ژوٚل تِمن۔ کیٛازِ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ییٚلہِ تہِ تۄہہِ مُشکِلات یِنو، مےٚ ٲسۍزیو پننٮ۪ن مُشکِلاتن منٛز یاد کران۔ أسۍ وَنان آرٹِکل پھٕٹرٲو، مگر اَسہِ کۭتیٛاہ آرٹِکل پھٕٹرٲے خۄداے تعالیٰ سٕنٛدۍ، یِم قرآنَس منٛز تِم بیان ٲسۍ کٔرمٕتۍ؟ تِمَن آرٹِکلَن پٮ۪ٹھ چھِنہٕ اَسہِ نظر کِہیٖنۍ۔ پَنُن مقصدِ زندگی بَنٲیِو۔ جوانَس گژھِ زندگی ہُنٛد مقصد آسُن، نصب العین گژھِ آسُن۔ یہِ گژھِ نہٕ جانوَر آسُن کینٛہہ، کھٮ۪وان چھِ جانوَر تہِ، چٮ۪وان چھِ جانوَر تہِ۔ بلکہِ قرآنَس منٛز چھُ اللہ تعالیٰ فرماوان، ییٚلہِ اِنسان گِران چھُ، ییٚلہِ نِچلِس طبقَس منٛز چھُ وَسان، یہِ چھُ کالانعام، یہِ چھُ جانوَر وَنان، بل اضل، بلکہِ جانوَر سٕنٛدِ کھۄتہٕ تہِ بدتر۔ محدثین کرام، مفسرین کرام بیان کران، یہِ کِتھ پٲٹھۍ چھُ جانور سٕنٛدِ کھۄتہٕ بدتر بنان؟ دپان جانور یُس چھُ، جانورس چھِ واریاہ فٲیدٕ۔ جانور ییٚلہِ کانٛہہ گاسہٕ کھیٚیہِ، یہِ چھُ دۄد دِوان۔ ییٚلہِ یہِ ذبح کرُن، یہِ چھُ ماز تہِ دِوان، یُس أمِس فضلات چھُ نیران، تَتھ چھُ پاہ نیران۔ دپان مگر انسان ییٚلہِ یہِ بے مقصد روزِ، یہِ چھُنہٕ پننِس پیشابس کُن وٕچھان تہِ، یہِ چھُنہٕ فضلاتس کُن وٕچھان تہِ، أمِس چھُنہٕ کٕہٕنۍ فٲیدٕ۔ توے چھُ قرآن ونان، بل اضل، بلکہِ یہِ چھُ أمۍ سٕنٛدِ کھۄتہٕ تہِ بدتر۔ مےٚ چھُ أمِس دِل دیُتمُت، مگر یہِ چھُنہٕ اَمہِ سۭتۍ سونٛچان، دٮ۪ماغ چھُمس دیُتمُت، أچھ چھِمس دِژمٕژ، یہِ چھُ بل اضل، بلکہِ جانور سٕنٛدِ کھۄتہٕ تہِ بدتر۔ بلکہِ اِنسانس گژھِ آسُن نصب العین، أکِس جوانس گژھِ نصب العین، أمِس گژھِ مقصدِ زندگی آسُن، یہِ گژھِ نہٕ جانور آسُن کینٛہہ۔ تاریٖخس منٛز چھُ اکھ واقعہ یِوان کہِ اکھ جوان اوس، أمۍ اوس بوٗزمُت أکِس جایہِ چھُ اکھ بُزرگ، أمِس ہسا چھُ سُہ کیمِکل ییٚمہِ سۭتۍ سۄن چھُ بنان۔ یہِ جوان گوٚو أمِس بُزرگس، دوٚپُس، "یہِ کیمِکل دِ تہٕ مےٚ یوٗرۍ، بہٕ بناوٕ سۄن۔" دوٚپُس، "پتہٕ کیٛاہ کرکھ؟" دوٚپُس، "ییٚلہِ بہٕ سۄن بنہٕ، بہٕ انہٕ گاڑِ، بنگلہٕ بناو، پراپرٹی ہٮ۪مہٕ۔" دوٚپُس، "پتہٕ کیٛاہ کرکھ؟" دوٚپُس، "میانہِ خواہشات گژھن سٲلِم پوٗرٕ۔" دوٚپُس، "پتہٕ کیٛاہ کرکھ؟" دوٚپُس، "پتہٕ یی مےٚ سکوٗن۔" دوٚپنس، "ژٕ مہ وَن بہٕ چھُس سۄن یژھان بناوُن، ژٕ وَن مےٚ گوٚژھ سکوٗن آسُن۔ سکوٗن میلہِ، یہِ اللہ تعالیٰ ہن دیُتمُت چھُ، تتھ پٮ۪ٹھ کر قناعت، ژےٚ میلی سکوٗن پانے۔ ژٕ کیٛازِ چھُکھ سۄنس کرُن؟ ژٕ کیٛازِ چھُکھ ہور تہٕ یور پھیران؟ یہِ اللہ تعالیٰ ہن دیُتمُت چھُ، أتھۍ پٮ۪ٹھ کر قناعت۔" تی فرموو رسول اکرم صلی اللہ علیہ حدیث پاکس اندر، صحیح مسلمس اندر چھُ حدیث مبارک، فرمووُکھ، یہِ اللہ تعالیٰ ہن دیُتمُت چھُ، اتھ پٮ۪ٹھ کٔرِو قناعت، غنی گٔژھِو۔ تۄہہِ روزِ نہٕ پتہٕ بیٚکہِ سٕنٛدِ مالٕچ فِکر بِلکُل کِہیٖنۍ۔ ییٚمہِ ساتہٕ أسۍ ماجہِ ہٕنٛدِس شِکمَس منٛز ٲسۍ 9 رٮ۪تَن، تَمہِ ساتہٕ ٲس نہٕ اَسہِ نَرِ وۄتھان تہِ، وٕچھان تہِ ٲسۍ نہٕ ہٮ۪کان، اورٕ یورٕ تہِ ٲسۍ نہٕ ہٮ۪کان کٔرِتھ، مگر تَتٮ۪ن تہِ کوٚر اللہ تعالیٰ ہَن سانہِ رِزقُک اِنتظام۔ وٕنکٮ۪س کِتھ پٲٹھۍ لَسہِ اللہ تعالیٰ یِتھَے پٲٹھۍ؟ وٕنکٮ۪س تہِ کَرِ اللہ تعالیٰ سانہِ رِزقُک اِنتظام۔ آز چھِ جوان، ییٚلہِ پوٚر جوانَن، أمِس چھَنہٕ نوکری میلان کِہیٖنۍ، یہِ چھُ گژھان ڈِپریشنُک شِکار۔ ہے، نوکری میلے نہٕ، نوکری نہ سا میلے نہٕ۔ اللہ تعالیٰ ہن چھِ چانہِ رِزقٕچ ذِمہٕ دٲری، نوکری ہٕنٛز ذِمہٕ دٲری چھَنہٕ تٔمۍ نِمٕژ۔ ہا، رِزق دِیی سُہ، ژٕ یَپٲرۍ کوٗشِش کَرَکھ، سُہ دِیی ژےٚ رِزق۔ آز گٔژھِو تُہۍ بِہارٮ۪ن، تِمَن ؤنِو، دَپُس، بِہارٮ۪ن، اَسہِ حظ ٲس کامہِ دۄہ، تِم چھِ دَپان، فرصت چھَنہٕ۔ جوانَس ییٚلہِ چھِ گژھان کٲم کَرنَس، سُہ چھُ وَنان، اَتہِ چھَنہٕ کٲمٕے۔ Talent is different. اللہ تعالیٰ ہن چھُ ہر کٲنٛسہِ اندر صلٲحیت دِژمٕژ، بے مقصد چھُنہٕ تٔمۍ کٕہٕنۍ پٲدٕ کوٚرمُت۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یہِ بلیڈ چھُ، یہِ بلیڈ چھُ آسان اَمہِ مگسہٕ ہِنٛدِ کھۄتہٕ وزنہٕ کم، مگر یہِ بلیڈ سۭتۍ ہٮ۪کو نہٕ أسۍ ویٖر ژٔٹِتھ۔ ویٖر چھِ ژَٹان أسۍ کَمہِ سۭتۍ؟ مگسہٕ سۭتۍ۔ یہِ مگس چھُ آسان بلیڈ کھۄتہٕ زیادٕ وزنی، مگر اَمہِ بلیڈ سۭتۍ ہٮ۪کو أسۍ مَس کٲسِتھ۔ وۄنۍ کیٛاہ تُل اَمہِ تَل فِکرِ؟ گوٚو، اللہ تعالیٰ ہن چھُ آسان ہر کٲنٛسہِ صلٲحیت دِژمٕژ، talent is different، مگر اِنسانَس گژھِ آسُن بروسہٕ۔ یہِ گژھِ، ییٚلہِ تُہۍ پانَس پٮ۪ٹھ ٹرسٹ کٔرِو، بروسہٕ کٔرِو، I am the best، بہٕ چھُس ساروی کھۄتہٕ بہتریٖن، I can do it، میں اس کو کر سکتا ہوں، I am winner، بٕے زینہٕ، today is my day, God is always with me۔ خۄداے چھُ مےٚ، اگر سٲلِم سہارٕ ترٛاوَن، مگر خۄداے کیٛاہ چھُ؟ سُہ چھُ مےٚ سۭتۍ۔ اِنسان گژھِ نہٕ زٕہٕنۍ تہِ مایوٗسی گژھُن، کیٛازِ مایوٗسی کیٛاہ چھِ؟ یہِ چھُ کُفر۔ اَتھ چھُ اللہ تعالیٰ قرآنَس اندر بیان کران، یہِ چھُ کُفر۔ نہ کر تقدیر پر شکوہ، مقدر آزماتا جا، ملے گی خود بخود منزل، قدم آگے بڑھاتا جا۔ شٲعر وَنان، ژٕ کیٛاہ چھُکھ شکایت کران؟ ژٕ تُل قدم، اللہ تعالیٰ کَرِ حرکت چانہِ، ییٚلہِ ژٕ حرکت کَرَکھ، اَتھ کَرِ اللہ تعالیٰ پانَے برکت۔ ترمذیَس اندر چھُ حدیث مبارک، پیغمبر کریم صلی اللہ علیہ وسلم چھُ اکھ انصٲری صحابی، أمِس اوس نہٕ گرِ کِہیٖنۍ، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، بیت المال منٛز دِیِو کینٛہہ، یعنی یہِ آو بیچنہِ۔ دوٚپُن، بیت المال منٛز دِیِو حظ کینٛہہ یا رسول اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو أمِس، گرِ کیٛاہ چھُے؟ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، گرِ چھُ اکھ ٹاٹھ، بیٚیہِ چھُ پیالہٕ اکھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمٲیِس، گژھ تِمن یوٗرۍ۔ أمۍ پوٚز کٕنِم رسول اللہ صلی اللہ علیہ وسلم 2 درہم۔ 1 درہم دیُتنس، دوٚپنس، گرِ اَن ژٕ اہل عیال خٲطرٕ کھٮ۪ن چٮ۪ن۔ بیٛاکھ درہم دیُتنس، دوٚپنس، اَتھ اَن تبر۔ أمۍ أنۍ تبر، اَتھ چھُ دَن کران پانہٕ پیغمبر کریم صلی اللہ علیہ وسلم۔ دیُتنس دَن کٔرِتھ اَتھ۔ دوٚپنس، 7 دۄہن اَن لٔکٕر جنگلہٕ پٮ۪ٹھ، یہِ کٕن۔ 7 دۄہن ہٲوزِ نہٕ مےٚ پان، 7 دۄہن ہٲوزِ نہٕ مےٚ پان کِہیٖنۍ۔ ییٚلہِ یہِ 7 دۄہہِ آو یہِ جوان، أمِس ٲسۍ 10 درہم گٔمٕتۍ جمع۔ When you focus on problem, you will do more problems. ییٚلہِ ژٕ پرابلمن لگکھ نا پتہٕ پتہٕ، ژےٚ کیٛاہ میلے؟ ژےٚ میلے بیٚیہِ پریشٲنی۔ When you focus on possibility, you have more opportunity. اللہ تعالیٰ کٔری ژےٚ برکت، یہِ کٔری ژےٚ یِمو پریشٲنی، یِمو غمو منٛز۔ مگر سُہ غمن منٛز یہِ کیٛاہ گوٚمُت مُبتلا۔ پتہٕ چھُ سون جوان، یہِ چھُ سگریٹ چٮ۪وان، چرس چٮ۪وان، شراب چٮ۪وان۔ أمِس وَنان، کیٛازِ چھُ چٮ۪وان؟ چانہِ پریشٲنی چھَنا؟ سگریٹ نشہٕ چھُ علاوے اکھ پریشٲنی۔ اَمہِ سۭتۍ چھَنہٕ پریشٲنی ژلان۔ سگریٹ ہیٚکہِ ژےٚ 2 مِنٹَن اَکھ سہارٕ دِتھ، اَمہِ پَتہٕ چھے بیٚیہِ یِہوٚے پریشٲنی، بلکہِ اَمہِ کھۄتہٕ چھِ بیٛاکھ پریشٲنی، پَتہٕ چھُ یہِ چرس، یہِ سگریٹ، یہِ ڈرٛگٕس، اَمیُک انتظام تہِ کَرُن۔ اللہ تعالیٰ سٕنٛدِ رحمتہِ نِش گژھِ نہٕ بالکل تہِ مایوس گژھُن۔ دَپان، اندھیروں سے نہیں گھبرانا چاہیے، اَنہِ گَٹٮ۪ن گژھِ نہٕ گھبراوُن۔ ستارے ہمیشہ اندھیرے میں چمکتے ہیں۔ یِم کَتھ منٛز چھِ چمکان؟ پریشٲنی چھِ part of life, up, up, down, it is a part of life. یِم چھِ چانہِ زندگی منٛز، اَمہِ سۭتۍ چھِ یَژھان اللہ تعالیٰ ژےٚ تھوٚد اَکھ مُقام عطا کَرُن۔ سانہِ خٲطرٕ چھُ نموٗنہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو تِہنٛزِ زندگی منٛز، وٕنہِ ٲسۍ دُنیاہَس یِمے، مول اوس انتقال کٔرمٕتۍ، 6 وُہٕرۍ وٲتۍ، موج تہِ گٔے انتقال کٔرِتھ، پَتہٕ وٲتۍ 8 وُہٕرۍ، بٕڈبَب تہِ گوٚو ییٚمہِ، پَتہٕ موٗد پیٚتٕر تہِ۔ سیرت نگار چھُ اکھ فلسفہٕ لیکھان اتھ پٔتۍ کِنۍ، دپان یہِ کیازِ گوٚو یہِ؟ دپان کانٛہہ جوان ہیٚکیٛاہ کٔرِتھ یہِ اعتراض پیغمبر کریم، اگر نَے مول اوسُس، موج ٲسٕس، ہے موج نے ٲسٕس، پیٚترے اوسُس، بٕڈببے اوسُس، دپان اللہ تعالیٰ ہن کوٚرمُت سارنٕے انتقال۔ کیازِ یہِ میلہِ سانہِ خٲطرٕ اکھ نموٗنہٕ۔ پتہٕ وٕچھِو تُہۍ یوٗتاہ کٔرِتھ تہِ چھُ، ییٚلہِ ڈاکٹر مائیکل ہارٹ کِتاب چھُ لیکھان، سُہ چھُ گۄڈٕنِکِس نمبرس پٮ۪ٹھ کٔمِس تھاوان؟ پیغمبر کریم صلی اللہ علیہ وسلمس۔ گوٚو نا اُمیدی، یہِ گژھِ نہٕ گژھُن۔ امام مالک رحمۃ اللہ علیہ، أمِس آو وننہٕ، دوٚپہس، أمِس آیہِ مُشکلات واریاہ زندگی منٛز، دوٚپہس، یِمو مُشکلاتو ما چٲنۍ وَتھ رُکاوان، ژٕ ما مایوس گژھان؟ دوٚپنکھ، نہ۔ دوٚپنکھ، واللہ، یِم مُشکلات اگر مےٚ یِن، یِم وَتہٕ بنن مشکوک، یِم مُشکلات چھِ ضروٗری۔ پتہٕ ووٚننکھ مثال، دوٚپنکھ، مُشکلات آیہِ حضرت یوسف علیہ الصلوۃ والسلامس۔ ییٚلہِ تٔمِس مُشکلات آیہِ، اللہ تعالیٰ ہن بنوو بادشاہ۔ سُہ کِتھ پٲٹھۍ بنووُن؟ تٔمۍ سٕنٛدۍ نیٚچوٮ۪ن ژھُنُن الخاص بایَن تِمن، تِمو کوٚڑ حضرت یوسف گرِ، تھوٚو کتھ منٛز؟ کیٖرِس منٛز۔ تتہِ آو قٲفلہٕ اکھ، تِمن ما چھِ پتہ اَسہِ ژھُن بادشاہ کیٖرِس منٛز۔ تمہِ پتہٕ اوس اتہِ سُہ قٲفلہٕ، تِمو نیوٗ مصر۔ مصر منٛز ژھُنُکھ منڈی منٛز کٕنِتھ، غلام سٕنٛدِ حیثیت۔ پتہٕ اوس قٲدی، تمہِ پتہٕ بنیو بادشاہ۔ دوٚپنکھ، اگرے سُہ حضرت یعقوب سٕنٛدِس کۄچھِ منٛز بیٚہہِ ہا، تٔتی کُٹھِس منٛز، سُہ کتہِ بنیو بادشاہ؟ تی ونان شٲعر، دپان، کبھی کنواں کبھی منڈی، کبھی پھر قید میں یوسف، کبھی مصر کا قیدی، کبھی مصر کا بادشاہ کر۔ دپان، میرے مولا تو کیا سے کیا کر۔ دپان، اے خدایا، ژٕ کٔمِس کیٛاہ چھُکھ کران؟ اگر کٲنٛسہِ مُشکلات یِن، اتھ پٮ۪ٹھ گژھِ نہٕ کھوژُن کینٛہہ، گھبراوُن گژھِ نہٕ۔ مُشکلاتُک مطلب گوٚو نہٕ یہِ گوٚو ختم۔ مثلاً ٹھوٗل چھُ، ٹھوٗل ییٚلہِ پھٕٹان چھُ نا، اتہِ چھِ نٔو زندگی گژھان شروٗع، تتہِ چھُ پوٗت نیران اکھ۔ بلکہِ أڑۍ ٹھوٗل چھِ، یُس آسٹرچ چھُنہ آسان شُتُر مُرُغ، أمۍ سُنٛد ٹھوٗل چھُ آسان یوٗتاہ دوٚر کہِ تَتھ چھُ ڈرٛل پٮ۪وان لاگٕنۍ، ڈرٛلہِ سۭتۍ چھِ پٮ۪وان زَدٕ تَتھ کَرٕنۍ۔ یہِ بَچہِ چھُ اَمہِ منٛز تہِ نیران، یہِ چھُ کٔشِش کَران، یہِ چھُ کوٗشِش کَران، سٹرگل کَران، یہِ چھُ اَمہِ منٛز تہِ نٮ۪بَر نیران۔ گوٚو ییٚلہِ أسۍ کوٗشِش کَرو، نا اُمید گژھو نہٕ أسۍ گژھُن۔ ییٚلہِ آفتاب لوسان چھُ، یہِ آفتاب لوسان لوسان چھُ اَکھ میسیج اَسہِ دِوان، پَگاہ کھسو بہٕ بیٚیہِ۔ بلکہِ آزمٲیش گژھِ اکھ انسان، یہِ گژھِ اَمہِ منٛز تہِ خٲر کَڑُن۔ ییٚلہِ انسانس آزمٲیش یی، یہِ گژھِ سونچُن، یہِ چھُ میانہِ خٲطرٕ بہتر۔ سید مودودی رحمۃ اللہ علیہ، تٔمِس اوس تفہیم القرآن لیکھُن، تفسیر اوس پوٗرٕ کَرُن، ٹایم اوس نہٕ یِوان۔ سُہ آو گورمنٹس دٮ۪ماغس منٛز، تِمو تُل تہٕ ژھُن کَتھ منٛز؟ جیلس منٛز بٔرِتھ۔ سُہ چھُ تفہیم القرآن کَتہِ لیکھان؟ جیلس منٛز۔ ابن تیمیہ رحمۃ اللہ علیہ، یہِ اوس وَنان، میرا دشمن مجھے کیا بگاڑ سکتا ہے؟ مےٚ کیٛاہ کَرِ دُشمن؟ اگر مےٚ جیلس منٛز بَرِ، بہٕ کَرٕ تَتہِ اللہ تعالیٰ سُنٛد ذِکِر، بہٕ لیکھٕ تفسیٖر، بہٕ لیکھٕ کِتاب۔ پَتہٕ اگر مُلک بدر کَڑَن، ییٚتہِ ژھٕنَم کٔڑِتھ، بہٕ کَرٕ سیر و تفریح، بہٕ وٕچھٕ خۄداے سٕنٛز کاینات۔ پَتہٕ اگر مےٚ شہیٖد یِم کَرَن، مےٚ گژھِ سُہ تمنا پوٗرٕ، یُس تمنا اوس کَران کایناتُک پیغمبر حضرت محمد عربی صلی اللہ علیہ وسلم، سُہ اوس شہادتُک موت۔ انسان گژھِ نہٕ زٕہٕنۍ، دپان، بانسری سے سیکھیے سبق زندگی کے۔ دپان، یۄس یہِ ناے چھِ، اَمہِ نِش ہیٚچھِو کیٛاہ؟ سبق زندگی۔ کتنے چھیدے سینے میں پھر بھی گنگناتی ہے۔ یِم نایہِ کۭتیاہ زدٕ چھِ آسان، مگر ییٚلہِ یہِ وایَن وول وایان چھُ، یہِ چھُ اَمہِ پوٚتُس تہِ گرٛزان یہِ ناے۔ زٕہٕنۍ گژھِ نہٕ اِنسان گھبراوُن۔ اگر ژٕ یژھان چھُکھ، ژےٚ گژھِ نہٕ دُشمن آسُن کِہیٖنۍ، ژےٚ گژھِ نہٕ مُصیٖبت آسٕنۍ کِہیٖنۍ، ژےٚ گژھِ نہٕ پریشٲنی آسٕنۍ کِہیٖنۍ، تیٚلہِ چھَنہٕ یہِ سۄ زٔمیٖن، سۄ زٔمیٖن چھےٚ جنت۔ اور جنت گژھنہٕ خٲطرٕ چھُ ژےٚ ضروٗری ییٚمہِ دُنیاہَس منٛز گُزرُن۔ Everybody wants to paradise, but nobody wants to die. ہر کانٛہہ چھُ یژھان جنتس منٛز، مگر مرُن یژھان نہٕ۔ مگر امہِ خٲطرٕ چھُ مرُن ضروٗری، کوٗشِش کرٕنۍ، اُمید تھاوٕنۍ خۄدایس پٮ۪ٹھ۔ تُہۍ وٕچھِو، پنہٕ پوٗپُر چھُ ڈسکوری پٮ۪ٹھ چاہان، یُس یہِ پنہٕ پوٗپُر چھُ، یہِ چھُ نیران امہِ ٹھوٗلہٕ منٛز نٮ۪بر، مگر أمِس چھِ پٮ۪وان واریاہ سٹرگل کرٕنۍ امہِ خٲطرٕ۔ اتھ چھِ اللہ تعالیٰ ہن حکمت تھٲومٕژ۔ ییٚلہِ یہِ کوٗشِش چھِ کران، أمِس چھِ پر یِوان، یہِ چھُ ہٮ۪کان وٕڑِتھ پتہٕ۔ اگر نہٕ یہِ کوٗشِش أمِس آسہِ ہے، یہِ ہیٚکہِ نہٕ وٕڑِتھ بِلکُل کِہیٖنۍ۔ اکھ جوان چھُ، سُہ چھُ أمِس پنہٕ پوٗپرس یِتھے پٲٹھۍ کڑان۔ ییٚلہِ پنہٕ پوٗپر امہِ منٛز نٮ۪بر درٛاو، یہِ ہیوٚک نہٕ وٕڑِتھ۔ یِتھے پٲٹھۍ چھِ چانہِ زندگی منٛز اپ ڈاوُن یِم چھِ یِوان، امہِ سۭتۍ چھُ اللہ تعالیٰ یژھان چون عروج کرٕ ہا بہٕ ژےٚ عطا۔ مگر ژےٚ چھِ کوٗشِش کرٕنۍ، نا اُمید چھُنہٕ گژھُن کینٛہہ۔ نا اُمید چھُنہٕ زندگی نِش گژھُن کینٛہہ، کیازِ فیلُک مطلب گوٚو فرسٹ اٹیمپٹ اِن لرننگ۔ کوٗششہِ منٛز کیٛاہ؟ گۄڈٕنِچ غلطی۔ اللہ تعالیٰ ہَس کُن چھُ دُعا، اللہ تعالیٰ دِیِن بوزنَس سۭتۍ عمل کرنُک توفیق۔ پاک پروردگارا بیمارن کر شفا، یا اللہ یِم گرن اندر بیمار تِمن کر شفا، یا اللہ یِم ہسپتالن اندر بیمار تِمن